بزرگ چھِ وَنان دَپان ہے حالات چھِ خراب ہیٚس ٲسۍزیو کَران، حالات چھِ خراب احتیاط ٲسۍزیو کَران، کیٛازِ تاکہِ یِمن خراب حالاتن ہُنٛد اثر تۄہہِ پٮ۪ٹھ یی نہٕ. اَسہِ چھُ وٕنکیٚن آسمٲنی حالت خراب، تہِ گوٚو مُراد اَسہِ حظ چھُ وٕنکیٚن رۄب گوٚمُت سَکھِ، اَسہِ چھُ رۄب گوٚمُت نارٲز، اَسہِ چھُ رۄب گوٚمُت غضبناک، تَوَے چھِ لَچھِ بٔدۍ کَرورٕ بٔدۍ کیٚمۍ کرٛیٖل ٲبی خۄشکی سَمنٛدری ہوٲیی جانور مَران. رۄبہِ کایِنات چھُ ساروی کھۄتہٕ عظیٖم رحم کَرَن وول، الرحمان اِرحمو مَن فِی الارض، رۄب فرماوان رحم کٔرِو روئے زٔمیٖنَس پٮ۪ٹھ بَسَن والٮ۪ن، رحم کَرِوٕ حضرتِ اللہ. یِمن کیٚمٮ۪ن کیٖلن ہُنٛد مَرُن چھُنہٕ رۄبہِ کایِنات مانان وٕنکیٚنَس کیٚنٛہہ، کیٛازِ ییٚمِس مخلوٗقَس شرف چھُنا دیُتمُت دِنہٕ آمُت، ییٚمِس اشرف المخلوٗقاتَس اللہ تعالیٰ ہن اعزاز تہٕ حیرت دِژمٕژ چھنا، سُے چھُ روگردان، سُے چھُ نافرمان، سُے چھُ شِرکَس اَندر لت پت، سُے چھُ بِدعتن خرافاتن اَندر وُڑیومُت، سُے چھُ سوٗد خوری اَندر، سُے چھُ بہرا روی اَندر، سُے چھُ زِنا خوری اَندر، سُے چھُ شرابس اَندر، کبابس اَندر، سُے چھُ نافرمٲنی اَندر، سُے چھُ بندن ہٕنٛدٮ۪ن حقوٗقن سۭتۍ کھلواڑ کرنس اَندر. کَتہِ پیٚیہِ روٗد، کَتہِ پیٚیہِ روٗد؟ بُزرگن ہٕنٛز نصیحت چھِ آسان احتیاط کٔرزیو تاکہِ حالت خراب تۄہہِ پٮ۪ٹھ اثر کرن نہٕ. ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا، من يهده الله فلا مضل له، ومن يضلله فلا هادي له، أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم:
بعدما أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ظهر الفساد في البر والبحر بما كسبت أيدي الناس. وقال الله تعالى: ولا تكونوا كالذين نسوا الله فأنساهم أنفسهم أولئك هم الفاسقون. وقال النبي صلى الله عليه وسلم: نعمتان مغبون فيهما كثير من الناس، الصحة والفراغ. وقال عليه الصلاة والسلام: إياك والمعصية، فإن المعصية هل سخط الله عز وجل. أو كما قال عليه الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي، رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا ولوالدينا. اللهم رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا نافعا غير ضار، عاجلا غير عاجل. اللهم اسقنا، اللهم اغثنا، اللهم ارحمنا، ولا تسلط علينا من لا يرحمنا.
اللهم اغفر لنا ذنوبنا كلها واستر عيوبنا يا ستار العيوب واشرح صدورنا يا رب العالمين. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وصحبه أجمعين. آمين يا رب العالمين. بر لب ستا وجری ذکر خدا واحد بر لب ستا وجری ذکر خدا واحد کاسی سے بے قراری ہے ذکر خدا واحد کاسی سے بے قراری ہے ذکر خدا واحد انسان سوچ بازے ہے مشرف گسان سو مالک انسان سوچ بازے ہے مشرف گسان سو مالک باقی کران چسری ہے ذکر خدا واحد باقی کران چسری ہے ذکر خدا واحد کاسی سے بے قراری ہے ذکر خدا واحد خوش مسرتن مزه فکرن غمن دخن مزه خوش مسرتن مزه فکرن دخن مز پرتھوی سے کران چھو یری ہی
ذکر خدا واحد پرتوی زی کران چویری ذکر خدا واحد بر لب ستا وجری ذکر خدا واحد قاسی سب کرری ذکر خدا واحد تمام قسمك حمد و ثنا حمد و تعریف مسجود برحق یم کائناتک پالنہار سون رزق رسا سون مشکل کشا سون فریاد رس یم رب کائناتن اسیت کائناتس اندر انسان بناون پت مسلمانن ہندن سفر اندر کر شامل اس کرن تت جماعتس اندر جمع تمی دین رحمت ست علم نافیہ ست کرن اس مالا مال سنور ایمان تو نور اسلام کرن اس عطا ایم ایمان اکت اسلام اک مانن ویل زمین ہندس چپس چپس پچھ اعلان کرن اشہد ان لا الہ الا اللہ و اشہد ان محمد عبده و رسوله حمد و ثنا پت بیش بہا درود و سلام درود و رحمت درود و عظمت درود و برکات تمام جمی انبیاء کرام علیہم الصلاۃ والسلام پر بالعموم بالخصوص یمی امت کے رہبر و رہنما حادی اعظم مبلغ اعظم رحمت للعالمین صاحب معراج صاحب کوثر شافی محشر خاتم النبیین محمد رسول اللہ صلی اللہ تعالی علیہ وسلم ام رب کائنات سان رہبری ترہنمائی خطر یت کائنات اسکن پن طرف آخری نبی تا آخری رسول بنیت مبوس فرمائی یم رب کائنات سند حکم اللہ تعالی سند اذن کائنات کن انسان رب کائنات سند معرفت حشنو اللہ رب کائنات سند احکامات بوئی تسنز بڑوئی تسنز کبریوئی یواتنون اشتہ بنفس نفیس حمد و سنہ تو درود سلام پت خود بکیس آگاز سندر کور میں سورت الرومک اکی آیت کریم ہوک حص تلاوت یت آیت کریم آس اندر رب کائنات بیان فرماون رب فرماون ظہر الفساد فی البر والبحر ای کائنات کیو انسانو ای کائنات کیو مسلمانو یس تو ونکنس روئے زمین اس پٹ خشکی تو تری اندر یہ فساد چھو لبن یس تو ونکنس روئے زمین اس اندر خشکی تو تری پیٹھی ڈسٹربن شو لبن اللہ تعالیٰ چھو فرماون اتندر چھن کہیں مداخلت رب کائنات سے ام تو حالات ونکن پانس دچن کھوڑ لبن چھو چاہے تم کم قسم ایک حالات چھو امن سارنی حالاتن ہن سامن توی چھو رب چھو فرماون بما کسبت ایدن ناس ای لوکو ای دنیا بساون والو دنیا سندر زندگی گزارن والو ایچو سوری تہندن اتھن ہند کرتوت ایچو سوری تو پنیو اتھن ست کرمت اللہ تعالی بروح کنت آیت کریم سندر بیان کرن فرماون لیذیقہم بعض الذی عملوا لعلہم یرجعون اس تو روئے زمین اس اندر یہ فتن تو فساد چھو وچن فائلومت خشکی تو تری اندر تو ڈسٹر بنس لون چھو اس یہ توازن بگڑیومت زنت کائنات اس
الله تعالى فرماون شو توي پنيو اتھو كرموت ام شو توندن اتھن هند كرتوت بروخن شو رب كائنات فرماون ليذيقهم بعض الذي عملوا لعلهم يرجعون الله تعالى شنو لوكن باز بر كامن هن سزا دون كي باز بر كامن هن سزا شون رب كائنات انسانيت اس دون پنن بندن دون الله تعالى شاسن مطلوب ام اندر تو سغناو ہو بو پنن اتن هندن کرتو تن هند حنا تکلیف تو پریشانی واریہ تم گنا يم توي پرسنائي منگنائي چھو تو هند نامي اعمال اندر مٹاون تو توي چھو مغفرت ست سرفراز کرن ذات پاک حضرت اللہ بعض چیزن هن چھو توي اللہ تعالی سزا تلناون بعض چیزن هن چھو توي اللہ تعالی هن اللہ تعالی مز وچناون تاکہ رب فرماون لعلهم يرجعون شاید ما يلخمو بر اعمالو نشباز يمو بر اعمالو هند بدولت روئے زمین کس خشکی تو تری هند اس حصص پر توی فساد چھولا بر علماء اکرام چھو فرماون دبا نزم سون روز مرح زندگی هن دوہ دیان صبح شام چھو گزرن اگر اس پنس دوہ دیان صبح شام اس محاسبہ کرو يم سن ونکنس کرتوت يسون ونکنس روٹین يم ونکنس مسلمانن هند حالات اس پتھن درپیش پننو اتھو تیار کرمیت امنشن حسن شو یہ ترن فکر کہ یہ مسو دائی قسم ایک نام اعمال چھ اللہ تعالی ہن مرتب کرمیت یمن نام اعمال رب کائناتن قاتب لخنویل ملخ شو تھائمیت متعین کرت کرامن قاتبین لخن ويل قاتب ملائكت المقربين يلس پن زندگی هندس روٹينس صبح شامس پنس کاربارس پنس ملازمتس پنن معاملاتن پنس کماونس پنس خرچاونس پن همسائگی يلس محاسبہ کرو اچھو باسن شاید یہ کہ آئش سینس نام اعمالس اندر خور بجائے شر جمع گسن اجن زیادہ نیکی سائن ذریعے سینس نام اعمال اندر لب نیون آج چھ زیادہ پہن گنہی آج چھ زیادہ پہن برائی آج چھ زیادہ پہن فحاشی اورینیت بہراروی یزن سائن نام اعمال اندر چھ جمع گس اور گنہن ہن چھ اثرات علماء کرام چھ فرماون معصیت نافرمانی گنہن ہن چھ اثرات اور اچھ زقسم اخ اثر گو یوزنے کس انسان ذاتی پنی زندگی آئیس نافرمانی ہن ذاتی اثرات بے وفائی ہن ذاتی اثرات بہرا روی ہن ذاتی اثرات اللہ تعالیٰ سن حدود پامال کرنے ذاتی اثرات انفرادی اثرات اور دویم گئی اجتماعی اثرات یوزن کولیکٹیو اس تکلیف چھپے ون تلن ات کولیکٹیو يزن اجتماعي تقاليف اس گنہن ہم چھو پیون تلون تمیش بر مثال چھو ونکن اسے چلائے کلانس اندر یہ خوشک سالی یہ چھو اکسی نقصان یہ چھو ہر طبقس باغویلس تے زمیندارس تے نانگارس تے امس کر گارس تے یہ کولیکٹو تقلیف چھو اسے اجتماعی طور سرمی تلون تلون اللہ رب العالمین چھو فرماون رب فرمان ومن يطع الله ورسوله یاد تھجو مومنو مسلمانو اس اطاعت کرو رب کائنات است تسندس رسول صلی اللہ علیہ وسلم حس فقد فاز فوزا عظیما تمس انسان اس کرو عظیم کامیابی سے سرفراز ذات ذل جلال حضرت اللہ اس اطاعت کرو رب کائنات است یس اطاعت و فرما برداری ہن کردار پیش دی کرت محمد رسول اللہ دویم پہلو شایم آیت کریم ہوک رب فرماون ومن یعص اللہ و رسولہ یس وی نافر مانی کرے اخرب کائنات اس بے تسندس رسول صلی اللہ علیہ وسلم اس رب فرماون فقد ظل ظلالا مبینا سو انسان چھو نن تو وضح گمرے ہی اندر یس نافرمانی کا رب کائنات اس
يس نافرماني كر محمد رسول الله انسان چھ گناہ کرن امیک چھ امس مزہ ژھناون تکلیف پریشانی امیک گنہ کی بدولت وچھناو رب کائنا کیا رب چھ فرماون یا رسول اللہ صلی اللہ علیہ وسلم بنو شیشی نے چینس امتس پر ظالم ولكن كانوا انفسهم يظلمون يمو چاينو امتي اوز كوري پنو نفسن پر پنو اتو ظلم يمو كوري پنن پان پان ختم تحرا پن بد آمالي هند وجه پنو كاري سياو هند وجه كوري يمو پنن پان پان حلاك يمو كوري پنس نفسس پر پان ظلم حضرت عبداللہ ابن عباس رضی اللہ عنہ کرن بیان دبن ہم نافرمانی ہند ذاتی اثرات کیا چھ کس انسانس پیون گڑون وے ذاتی اثرات کیا چھ معصیت نافرمانی ہند رب سن قوانین تو حدود پھڑراو نے کیا چھ ذاتی پرسنل کیا چھ اثرات تم کرن بیان یہ چھ صحابی رسول صلی اللہ علیہ وسلم فرمان ان للسیئہ سوداء في الوجه فرمون گنہگاری ہند گڈنک عذاب اس ایکس بندس وچن چھ پیاون ام سن روئے چھ گسن سیاہ رب دی نجات یا جماعت اس دی نجات ام چھ روئے سیاہی گسن گنہگاری ہند وجہ مستن کسا کریم مال گستن کتان پارلن گسے اکر میں تن تھڈن پانس مساج پانس مگر گنہن ہند زوال أمس شعن بثق نور ترونك چين ذات پاك حضرت الله چو گناه گاري هون گوڑنك عذاب نا فرموني هون گوڑنك ذاتي اثر فرمان ان لسيئه سوداء في الوجه أمس گناه گارس اس گوڑنك پھٹکار چو رب دیوان پنن گنان هند بدل كيز میں کور گوڑا واضح رب فرمان وما ظلمنا بنا سيني من پر ظالم ولكن كانوا انفسهم يظلمون يمو شي پنن پانن پر پان ظلم کرن و يمو يم پانس دوچن کھوڑ سرون دس مز حالات چ تیار کرمی ایش من پنن اخن ہن پھل گڈنک ذاتی اثر ام سن جس روئے چ نور چھینم رب کائنا ام سن جس روئے چ رونق ام سن جس روئے چ چمک چھینم رب کائنا ام سن جس روئے چ سیاہی پاون کرہنگیر پھیرن یہ چھ گڑان گنہ گاری ہند گڈنک ذاتی اثر تا انک تعلق چھ اس سارنی مسلمانن مردن تہ زنن سۭتۍ دویم وجہ دویم عذاب تہ عتاب فرمان و ظلمتن فی القلب وش عذاب کیا امس پڑھ سو کوتا واز پڑھ امس کتی مسجد مز قرار یہ کتی اجتماع امس کتی تلاوت کرنس یا بوزنس مزہ کیازی ام سندس دلس چھ انگوٹ ام سندس دلس چھ ظلمت ژھنمت رب کائناتن گنہ گاری ہند دویم زوال حضرت عبداللہ ابن مسعود رضی اللہ عنہ سند روایت چھ آمت یہ تہند یہ کلام فرمان ہمیں مومن چھ گنہ کرن اکس مومنس چھ گنہ گسن امس چھ باسن زن تہ چھس بہ پہاڑ کس دامنس تل ون یہ پہاڑ وسط مے کر یہ ستیا ناس ون یہ پہاڑ وسط یہ کر مے ملیا نیٹ یہ اکس مومن سنز کیفیت آسن خطا گسن پت گنہ گسن پت خامی گسن پت کمزوری گسن پت بے فرماون دبن الو اکس فاسقس تو فاجرس گنہ چ گسن امس تسی کیفیت گسن زن تہ باسے امس نست پر بیٹ مچھ ات پر دتنس ات سی یہ مچھ سج حکم یہ اکس فاسقس تو فاجرس گنہ گاری نافرمانی گسن پت کیفیت تاری گس و ظلمتن فی القلب گنہ گاری ہن دیم زوال دبن ام سندس دلس چھ ظلمت ولن نار صحیح مسلم اندر چھ حدیث مبارک رسول اکرم صلی اللہ علیہ وسلم ہا فرمو فرمو ان المؤمن اذا اذنب یعنی کس مومن اس گنہ چھ سرزد گسن گنہ گس سرزد امنش ملائکہ تو پیغمبر یوت مبرا باقی سری انسان فرمو کل بنی آدم خطاؤن وخیر الخطائین التوابون فرمو ہر اخ بنی آدم چو خطا زد امش نسیان امش نشو گنہ گسن ممکن
مگر ییٚلہِ أمِس گۄناہ آسہِ گژھان یہِ کیاہ کَرِ یہِ بَڑایا گۄناہن ہُنٛد گراف یہِ بَڑایا گۄناہن ہُنٛد پٔرسنٹیج نہ وخیر الخطائین التوابون ییٚلہِ أمِس خطا گژھان چھُ ییٚلہِ أمِس گۄناہ گژھان چھُ یہِ چھُ فوراً رۄب سٕنٛدِس دربارس اندر یِوان گِڑ گِڑاوان اُشہارن رۄبس زارٕ پار کران اللہ تعالیٰ ہس پنٕنِس خطاہس پنٕنِس گۄناہس پٮ۪ٹھ مغفرت طلب کران فرمو کہ أکِس مومِنس گۄناہ چھُ گژھان کانت نقطۃ سوداء فی قلبہ أمۍ سٕنٛدِس دِلس پٮ۪ٹھ چھُ اکھ کرٛہُن نۄقتہٕ پیٚوان أمۍ سٕنٛدِس دِلس چھُ اکھ سیاہ داغ پیٚوان ییٚلہِ أکِس مومِنس گۄناہ چھُ گژھان حضرت عبداللہ ابن عباس رضی اللہ عنہ فرمو گۄناہ گٲری ہُنٛد دوٚیِم عذاب تہٕ عتاب چھُ أمۍ سٕنٛدِس دِلس چھُ ظُلمت تاریٖخی سیٲہی انگوٹ والن نال نبی رحمت صلی اللہ علیہ وسلم فرمو کہ ییٚلہِ أکِس مومِنس گۄناہ گوٚو أمۍ سٕنٛدِس دِلس چھُ پیٚوان سیاہ نۄقتہٕ کرٛہُن داغ چھُس دِلس پیٚوان امہِ گۄناہ کرنہٕ کہِ بدولت فرمون فاین تابا و ان تابا اگر أمِس گۄناہ گژھنہٕ پتہٕ رۄب سُنٛد دربار یاد پیٚو اللہ تعالیٰ سُنٛد خوف گوٚوُس أمۍ منٛز معٲفی أمۍ کوٚر توبہٕ ونزا واستغفر أمۍ گِڑ گِڑو زار پار کوٚرُن رۄبِ کایناتس معٲفی منٛگنس پنٕنِس گۄناہس فرمون سقیل قلبہ أمۍ سٕنٛدِس دِلس چھُ أمۍ سیٲہی نِش چھلن رۄبِ کایِنات عرش والی خۄدایا چھلکھ نہ حظ سٲنۍ دِل رۄبِ کایِنات کرکھ نہ حظ سانٮ۪ن دِلن ہٕنٛز ظُلمت دوٗر سانٮ۪ن دِلن ہٕنٛز سیٲہی دوٗر سانٮ۪ن دِلن ہٕنٛز کھے دوٗر آمیٖن یا رب العالمین أمِس مومِن سٕنٛدِس دِلس چھُ چھلن رۄبِ کایِنات فرمون وَ اِن زادت وۄنۍ ہرگاہ نہٕ أمِس توبُک توفیٖق عنایت گوٚو ہرگاہ نہٕ أمۍ معٲفی منٛز ہرگاہ أمۍ گۄناہس پٮ۪ٹھ کوٚر گۄناہ نافرمٲنی پٮ۪ٹھ کٔر نافرمٲنی زیادتی پٮ۪ٹھ کٔر زیادتی ظُلمس پٮ۪ٹھ کوٚرُن ظُلم فذٰلِکَ الرَّانُ الَّذِی ذَکَرَ اللّٰهُ فِی کِتٰبِہِ میانیو اُمتِیو تیٚلہِ چھُ أمۍ سٕنٛدِس دِلس سۄ کھے تہٕ سُہ زنٛگ نال ولان ییٚمہِ زنٛگُک تہٕ ییٚمہِ کھے ہُنٛد تذکر پنٕنہِ کِتابہِ انٛدر کوٚر رۄبِ کایِناتن رۄبن فرمو کلا بل ران علی قلوبہم ما کانوا یکسبون ہرگز لبنی نہٕ یِم ہدایت یا رسول اللہ صلی اللہ علیہ وسلم یِمن نہ حظ کری چون واز اثر یِمن نہ حظ کری چون تبلیغ اثر یِمن نہ حظ کری نصیحت کرٕنۍ اثر کیازِ یِہنٛدٮ۪ن دِلن چھُ سیٲہی وولمُت نال یِہنٛدٮ۪ن دِلن چھُ ظُلمتن وولمُت نال یِہنٛدۍ دِل چھِ گٔمٕتۍ ظُلمتٕکۍ شِکار تاریٖخی ہِنٛدۍ شِکار یِہنٛدٮ۪ن دِلن چھُ کھیہِ وولمُت نال یِہنٛدٮ۪ن کرتوٗتن ہٕنٛدۍ سبب أمۍ یِمو کرتوٗت چھِ کٔرمٕتۍ یِہنٛدٮ۪ن کرتوٗتن ہٕنٛدۍ بدولت چھِ یِہنٛدۍ دِل گٔمٕتۍ سیاہ یِمن کَتہِ وَیہِ نصیٖحت یِمن کَتہِ وَیہِ رۄب سٕنٛدِس دربارس اندر وقت گُزارُن یِمن کَتہِ یہِ مَزٕ تِلاوتس تَوَے چھِ آسان ژاسہٕ گژھان پٔتۍ کِنۍ اگر مولوی صٲبن تشدُدس اندر دُعا ژور زیادٕ پَہن پٔرۍ پٔتۍ کِنۍ چھُ آسان ژاسہِ ٹۄکھ وَسان اگر أمۍ رُکوع زیوٗٹھ پَہن کوٚر پٔتۍ کِنۍ چھُ گژھان ژاسہِ ٹۄکھ کیازِ زیادٕ کالَس چھا رُکوع کران گردنے تھکہِ نہ حظ زیادٕ کالَس چھا سجدٕ کران ژےٚ ٲسۍ گردن کٔرِتھ کاٹھ اَوے یہِ چھُ حال کیازِ سانٮ۪ن دِلن چھُنہٕ یہِ مواد وایان فرموکھ ظُلمتن فی القلب ذٲتی اثر گۄناہ گٲری ہُنٛد دوٚیِم دِلس چھُ وَلان ظُلمت نال دِلس چھُ وَلان سیٲہی نال دِلس چھُ وَلان کھے نال زنٛگ نال گۄناہ گٲری ہِنٛدۍ بدولت ترٛیِم زوال فرمان وۄنۍ نۄقصن فی الرِزق گۄناہ گٲری ہِنٛدۍ سۭتۍ وجہ کیاہ چھُ گژھان دَپان کاربارٕے نہ حظ چھُنہٕ تی چھا وَنان دَپان بیکٲری حظ نَرِ موٚزوٗر دَپان کامہِ دۄہٕے ٲسۍ کران وۄنۍ چھُنہٕ کامہِ دۄہٕے بَنان وۄنۍ نۄقصان فِر رِزق رِزقس اندر نۄقصان اکھ نۄقصان گوٚو بہٕ چھُس زینان برابر مےٚ چھُ مہانہٕ رۄپیہِ پنٛژاہ چلوٕنۍ مِثال رۄپیہِ ساس چلوُن رۄپیہِ لَچھ چلوُن مےٚ چھُ سُہ چلوُن أمِس اِنسانَس کیاہ نۄقُص تیٚلہِ أمِس حظ چھُ رۄپیہِ لَچھ مہانہٕ چلوُن تَتھ چھَنہٕ اکھ پونٛسہٕ کٔمی برکت وُڑان برونٛہہ کالہِ اوس اکھ زینان دہن اوس پالان آز چھُ دہوے بٲژ زینان تیٚلہِ تہِ نہٕ برابردی برکت مۄکلے رِزقس نۄقصان گۄناہ گٲری ہِنٛدۍ بدولت کاربارس نۄقصان کاربارو بہٕ اوسُس اوترٕ سرینگرٕ تہِ وَنان سانہِ ذٔریعہٕ ما گوٚو ظُلم بہٕ چھُس کاربٲرۍ کاربارو سانہِ ذٔریعہٕ ما گٔے نا اِنصٲفی تہٕ زیادٕ تہِ تا
تاکہ سٲنِس رِزقَس اون زوال ذاتِ پاکِ حضرت اللہ اسما کُن چھوٚنۍ اسما کُن زٕ نمبر چیز اسما کُن کھوٚٹ اسما دیُت أمِس ہوٚتمُت اسما دیُت أمِس سُہ سامان تَتھ ریٹَس یِم یہِ لَیہِ درٛوگ ما دیُتُس رِزقَس نۄقصان گۄنہگٲری ہِنٛدِ وجہ رِزقَس زوال تَتھ چھُ سبب گۄنہگٲری نافرمٲنی دَپان معٲشی تنٛگی حظ گٔے أسۍ ییٚلہِ سوٗدَن وٲلۍ اَدٕ کیٛاہ گژھِ یہِ چھُنا گۄنہگٲری سود خورس سۭتۍ چھُ رۄبہِ کایِنات تہٕ تسُنٛد رسوٗل صلی اللہ علیہ وسلم جنٛگ کران وۄنۍ کَتہِ زینہِ یہِ کَتہِ حظ زینہِ کُس زینہِ جنٛگ رۄبَس سۭتۍ آیٹمی طاقت ٲسۍ تَنس دُنیاہُک ساروی کھۄتہٕ پاورفُل سامان ٲسۍ تَنس رۄبَس مُقابل ہیٚکہِ نہٕ کانٛہہ جنٛگ زیٖنِتھ تسٕنٛدِس رسوٗل صلی اللہ علیہ وسلمس مُقابل ہیٚکہِ نہٕ کانٛہہ جنٛگ زیٖنِتھ أمِس سوٗد دِنہٕ وٲلِس رَٹن وٲلِس لیکھن وٲلِس گواہ روزن وٲلِس زوالے یی اَدٕ کیٛاہ گژھِ پَتہٕ چھِ دَپان دَپان نہ حظ مولوی صٲب آز پوٚرُتھ ژےٚ اَسہِ خلاف واز یہِ کَتہِ چھُ اَسہِ خلاف یہِ چھُ آز برونٛٹھ 1450 1500 ؤری 1500 ؤری نٲزِل کوٚرمُت ذاتِ پاکہِ حضرت اللہ أسۍ کیازِ وۄنۍ خۄشک سٲلی اَتھ چھِ سٲنۍ گۄناہ ٹھوٚر ییٖژ نمازِ استسقا گٔے رُد کترا پیوا اِجابتھٕے وُڑے أسۍ چھِ یوٗت خرچاوان صدقہٕ کران مسجِدن پونٛسہٕ دِوان سنٛگہِ مرمر جران اِجابتھٕے نہٕ کُنہِ پانٛژن پونٛسن ہٕنٛز اِجابت چھنہٕ اَسہِ کۭتِہو نیک اشخاصو نیک بخت علماہو کوٚر ودن ودن زارٕ پارٕ رۄبس حالانکہِ یتھ یوت قومس گٔے نہٕ خۄشک سٲلی خۄشک سٲلی چھِ گٔمٕژ دروقتہٕ محمد رسول اللہ خۄشک سٲلی چھِ گٔمٕژ دروقتہٕ موسیٰ علیہ الصلوۃ مگر تِم ٲسۍ تایب تِم ٲسۍ نٲدِم تِم ٲسۍ شرمسار تِم ٲسۍ واپس یِوان مگر یتھ قومس تہٕ یتھ اُمتس چھُ یہِ زوال یوٗت یتھ رۄب نارٲز چھُنہ گژھان بُزرگ چھِ وَنان دَپان ہے حالات چھِ خراب ہیٚس ٲسۍزیو کران حالات چھِ خراب احتیاط ٲسۍزیو کران کیازِ تاکہِ یِمن خراب حالاتن ہُنٛد اثر تۄہہِ پٮ۪ٹھ یی نہٕ اسہِ چھُ وٕنکیٚن آسمٲنی حالت خراب تہِ گوٚو مُراد اَسہِ حظ چھُ وٕنکیٚن رۄب گوٚمُت سَکھِتھ اَسہِ چھُ رۄب گوٚمُت نارٲز اَسہِ چھُ رۄب گوٚمُت غضبناک تَوَے چھِ لَچھِ بٔدۍ کَرورٕ بٔدۍ کیٚمۍ کرٛیٖل ٲبی خۄشکی سَمنٛدری ہوٲیی جانور مَران رۄبہِ کایِنات چھُ ساروی کھۄتہٕ عظیٖم رحم کَران الرحمن ارحموا من فی الارض رۄب فرماوان رحم کٔرِو روے زٔمیٖنَس پٮ۪ٹھ بَسَن والٮ۪ن رحم کَرِوٕ حضرت اللہ یِمن کیٚمٮ۪ن کیٖلن ہُنٛد مَرُن چھُنہٕ رۄبہِ کایِنات مانان وٕنکیٚنَس کیٚنٛہہ کیازِ ییٚمِس مخلوٗقَس شرف چھُنا دیُتمُت دِنہٕ آمُت ییٚمِس اشرف المخلوٗقاتَس اللہ تعالیٰ ہن اعزاز تہٕ حیرت دِژمٕژ چھےٚ نہ سُے چھُ روگردان سُے چھُ نافرمان سُے چھُ شِرکَس اَندر لت پت سُے چھُ بِدعتن خرافاتن اَندر وُڑیومُت سُے چھُ سوٗد خوری اَندر سُے چھُ بہرارٲنی اَندر سُے چھُ زِنا خوری اَندر سُے چھُ شرابس اَندر کبابس اَندر سُے چھُ نافرمٲنی اَندر سُے چھُ بندن ہٕنٛدٮ۪ن حقوٗقن سۭتۍ کھلواڑ کرنس اَندر کَتہِ پیٚیہِ روٗد کَتہِ پیٚیہِ روٗد بُزرگن ہٕنٛز نصیحت چھِ آسان احتیاط کٔرزیو تاکہِ حالت خراب تۄہہِ پٮ۪ٹھ اثر کَرن نہٕ وٕنکٮ۪ن ٲسۍ اَسہِ حالت خراب وٕنکٮ۪ن اوس اَسہِ احتیاط کَرُن اَسہِ اوس رۄب رٲز کَرُن اَسہِ ٲس مغفرت منٛگٕنۍ اَسہِ اوس رۄب سٕنٛدِس دربارس اَندر اجتمٲعی طور انفرٲدی طور گِڑ گِڑا کے زارٕ پارٕ کَرُن مگر یوٗت حالت آسمٲنی خراب تیوٗت چھِ أسۍ بٹکل تیوٗت چھُ گۄناہ تیٖژ چھِ نافرمٲنی تیٖژ چھِ بہرارٲنی تیٖژ چھِ زٔمیٖنی حالات أسۍ خراب کران عبداللہ ابن عباس رضی اللہ عنہ کران بیان فرماوان گۄناہ گٲری ہُنٛد ترٛیٚیِم ذٲتی نۄقصان تہٕ اثر سُہ گوٚو رِزقس زوال رِزقس نۄقصان کانٛہہ زینہِ برابر برکت نہٕ کُنے کٲنٛسہِ اکھ بٮ۪مار گرس اندر 4 لچھ 3 لچھ 5 لچھ عرش والی رۄبس سارنٕے بٮ۪مارن بخش شفا أکسٕے بٮ۪مارس نہٕ پِلن أکسٕے بٮ۪مارس نہٕ پِلن ژوٗرِم نۄقصان گۄناہ گٲری ہِنٛدِ وجہ فرماوان وحنن فل بدن وحنن فل بدن گۄناہ گارو گۄناہ گٲری نِش یِیو باس نافرمٲنی کرن والیو نافرمٲنی ترٛٲیِو رۄب سٕنٛدٮ۪ن حدوٗدن لت موٚٹ کرن والیو رۄب سٕنٛدۍ حدوٗد پامال کرٕنۍ ترٛٲیِو وحنن فل بدن بدن گژھِوٕ بٮ۪مار بٮ۪مارِ ولنو نال بٮ۪مارِ ولنو نال تکالیٖف ولنو نال
شو بیاکھ اکھ مشہور حدیث مبارک یت حدیث مبارکس اندر رسول اکرم صلی اللہ علیہ وسلم پنن مہاجر مسلمانن ناو ہت آلو کر فرمایا معاشر المہاجرین اے مہاجر مسلمانو پانچ خصلتا چھ تس بچس یسن کہ تو گسن یمن پانچن خصلتن اندر ہن یی واعوذ باللہ ان تدرکوہن بچس ان موجود رب کائناتس نجات منگن تہند خاطر کہ تہ مہاجر مسلمان گسن یمن پانچن خصلتن مز گرفتار گسے گڈنش خصلت چھو پے کیا چھ گڈنش خصلت فرمایا فرمایا اعلانیہ طور ما ظہرت الفاحشہ الفاحشات بہراروی اریانیت بے حیائی اعلانیہ طور یہ کرنا ننگ ناشی میری ہس کھاڑنا نسن ول آسن مسلمان کلم خان اکس ربس مانن ول اکس پیغمبرس اطاعت کرن ول یمے آسن نسن ڈال دیون گرائی مارن یل اعلانیہ امیک ارتکاب گسے کیا فرمایا فرمایا اللہ تعالیٰ کرو تاون ہشن بیمار اندر مبتلا تم بیمار ترائیو رب کائنات یمن بیمار متعلق تہندن اسلافن کہیں زان پہچان آسی کمو بیمار چھ ولم حضرت عبداللہ ابن عباس فرماون دپن گناہگاری ہند وجہ چھ یہ اس بیمار داری آز مہلک تکلیفو رٹم بیمارس پنچہ لچھ لگان اچھا ون بزرگ دپان مل تو جان ہپر تو نقصان یپر تو نقصان پنچہ لچھ لگت تو بچت ہکان اتو تکلیفو ولم ارش والو رب مہلک بیمار کر شفا مہلک مرزن کر دوا یت مجلس مز اس کن تکلیف شکار ارش والو رب شفا یہ کامل کر ستا آمین یا رب العالمین گناہگاری ہند پونچم زوال تو نقصان فرموخ و بغزن فی قلوب الخلق لوکن ہندن دلن مز ترائی امس گنہگارس متعلق بغز تو نفرت ذات ذل جلال حضرت اللہ امس گنہگارس متعلق ترائی لوکن ہندن دلن اندر بغز نفرت رب کائنات اس گنہگار آس کیا جیسے بولن سو مشہور حدیث مبارک رب کائنات چو جبریل علیہ السلام اس ناد لائن اے جبریل فلان بند چھی میں ٹوٹ بچے تمس محبت کران سی تھاون سو ٹوٹ سی کر تمس سی محبت جبریل علیہ الصلوۃ والسلام چھ امس بندس سی محبت کران پچھو جبریل علیہ الصلوۃ والسلام باقی سارنی ملائکت المقربین ہندس طبقس اعلان کران اے ملائکو فلان بندس چھ رب محبوب تھاون محبت کران میتا تھو سو محبوب تو ساری تھا ہن سو محبوب اس وے نافرمان چھ تمس کیا محبت کر رب اس وقت رب سندن حدودن حدودن احکاماتن لط من چکرن نشان دہی چھس گسن میں آچھ رب گمت سا کے غضب نا تو ایتن واپس یہ وقت و بغزن فی قلوب الخلق لوکن ہندن دلن من چھو امیسی شخص سند بغز پیوان نفرت پیوان لوک چھو امیس شخص سند نفرت کرن مہاجر مسلمانو یمن پانچن خصلتن مز گسنو تو گرفتار گسن اگر تو یمن پانچن خصلتن مز گرفتار گئو ضرور وچھنایو تو پنن عذاب تو سزا ذات ذل جلال حضرت اللہ گنش خصلت ون ہے یہ فرمو ہے کہ اذا ظہرت الفاحشۃ فی قوم حتى اعلنوا بها یت قوم اس مز فاحشات اعلان یہ طور اس ان کے ارتقاب گسن اللہ تعالی کر تمن بیمارن تاون اس شان بیمارن اندر مبتلا برکن فرمو ہے فرموہک اللتی لکن تا اللتی تکن فی اسلافہم اللذین مذو یمن بیمارن متعلق کہندن اسلافن زان ایسے نا آج بروٹ ترہوری کہتے اس کنس پتا یہ بلڈ شگر کیا گو یہ ڈائیبیٹیز کیا گو رب رچنی کڈنی فیلر کیا گو یہ بلڈ کینسر کیا گو ارشوال رب ہیتن سارنی مریضن بخش شفا آمین یا رب العالمین دیم خسرت امیک مخاطب اس مہاجر مسلمان مگر نصیحت چھ یہ اس تہ یت امت اس من جملہ نصیحت تہ پیغام دوم فرمو ہے ولا نقص قوم المقیال یاد تھے جو مہاجر مسلمانو یس قوم پیمائش مینس تولس اندر کمی کر چھوئن توائل کام مین یا زنمبر سامان کنی یا درجس قیمتس کنی سائس نے ریٹ ہی کنی اسم ریٹ آئیسے
مےٚ اوس راتھ نہٕ کینٛہہ اوترٕ وَنان دوست اکھ، سُہ چلاوان گٲڑۍ، دوٚپُن 70 رۄپیَن حظ چھِ دِوان سِنتھن ٹاپ آملیٹ، کۭتِس؟ کیازِ اَتہِ چھُ شیٖنہٕ پھٕٹ کھنٛڈ، وۄنۍ چھِ یِم وٕچھان اور لوٚگ سیاحتن ہُنٛد آو جاو زیادے پہن تہٕ بڑٲو مُسلمانو ریٹ. نہ خۄدا را لیا 70 رۄپیہِ آملیٹ، یہِ گوٚو رۄپیَن 10 ٹھوٗل مٔلۍ، ہتہٕ سا دہ لاگو سُہ پٮ۪ٹھ بیٚیہِ خرچہِ، یہِ ووت تِم 30 تام. دوٚپُن مولوی صٲب 70 رۄپیَن دِتُکھ آملیٹ، اَسہِ پیٚیا روٗد؟ کرن وٲلۍ کٕم؟ ییٚتہِ چھِ دِوان مِثال، پَتہٕ چھِ عٲلِم ٹوکن دَپان ہے یہِ ٲسۍ زیو نہٕ وَنان. ییٚلہِ دیوالی چھنہٕ حظ آسان غٲر مُسلِمن، ییٚلہِ بٔڑ دۄہ چھُنہ آسان ہولی دیوالی، یِم چھِ تِمن موقعن پٮ۪ٹھ پَنٕنٮ۪ن افرادن خٲطرٕ تھاوان خصوٗصی ڈِسکاوُنٛٹ، ساسُک چیٖز دِوان 70 ہتن. تَلہٕ حظ وٕچھ پَنٕنۍ لۄکٕٹ عیٖد تہٕ پَتہٕ وٕچھ بٔڑ عیٖد. توٚتانۍ چھُ ماز کۄکُر آسان سَستہٕ، یِتھُے ژٔنٛدٕر درٛاو یکدم چھِ کھسان ریٹ. ماہِ رمضان آو، کھٔژ مٮ۪وَس ریٹ، کھٔژ مازَس ریٹ، کھٔژ ژۄچن ریٹ. کیازِ؟ یُس چھوٚنۍ کٕنہِ، کھۄٹ کٕنہِ، أمِس دِوان یہِ مٮ۪وٕ بٔرِتھ یہِ حظ ٹھیلَس منٛز، اَتھ منٛز تھاوان 2-3 دانہٕ ہوٚتمٕتۍ، کھۄٹ کٕنان. أمِس چھُ باسان بہٕ کرٕ اَمہِ سۭتۍ زیادٕ پَہن ترقی. یہِ چھُ زوال، یہِ چھُ عذاب، یہِ چھُ نۄقصان. اور اَمہِ ذٔریعہٕ چھُ سورُے قوم یِوان وَلنہٕ، یہِ تھٲے ژٕ یاد، اَمہِ ذٔریعہٕ چھُ سورُے قوم یِوان وَلنہٕ. یِمنُک پیمٲیِش اَندر، مینَس تولنَس اَندر کٔمی کَرن، چھوٚنۍ کٕنن، کھۄٹ کٕنن، 2 نمبر کٕنن، یا درٛوگِس قۭمتَس کٕنن. فرمووُکھ مُہاجر مُسلمانو، تَتھ قومَس ترٛایو قحط سٲلی اَندر رۄبِ کاینات، تَتھ قومَس ترٛایو قحط سٲلی ہِنٛدِس مُشکِلَس اَندر رۄبِ کاینات، تَتھ قومَس کَریو معاشی اِکنامِک کرٛایسِز وۄتھان تَتھ قومَس. دَپان نہ حظ پونٛسَے چھُنہٕ پَکان، اَہن پونٛسہٕ کیاہ پَکہِ؟ أسۍ حظ چھِ ظٲلِم، أسۍ حظ چھِ درٛوگۍ فروش، أسۍ حظ چھِ بیمارن درٛوگِس قۭمتَس دوا دِوان، بیٚیہِ یُس نہٕ کُنے لَگہِ، میٚژ دِوان میٚژ، یورٕ نِوان بُزرگ دَجہِ گٔنڈِتھ 1000 رۄپیہِ، اورٕ اَنان میٚژِ ٹھیلہٕ، دَپان پانٛژن پونٛسَن ہٕنٛز فرق نہٕ. قحط سٲلی اَندر کَریو مُبتلا رۄبِ کاینات، تَمِکۍ آثار چھِ أسۍ وٕچھان. آبہٕ قطرٕ خٲطرٕ أسۍ ترسان، واریاہن گامن چھِ گژھان آبہٕ گٲڑۍ 300 شیٚتھ، تِمن پرٛژھِو قدٕر، یِمن نہٕ اَتھٕ پٹھراونَس سُم صاف آب چھُ. وۄنۍ جورِ سُلطان، یِمن آسہِ عِزاہ حُکُمرانن ہِنٛدِ ذٔریعہٕ، یِہِنٛدۍ حُکُمران کَرن یِہٕنٛز زِندگی تنٛگ، دَپان نہ حظ پاوَر چھُ یِوان، زِپ گٔے پاورَس، آو تہٕ درٛاو، ریٚتۍ چھِ یِوان 250 بِل. یہِ چھُ غریٖب مُسلمان، سٲری چھِنا أسۍ، یہِ چھُنہٕ کُنہِ طبقَس کینٛہہ، یہِ چھُ اِسلٲحی مۄکھتہٕ گۄڈٕ پَنٕنِس پانَس، تَمہِ پَتہٕ تۄہہِ سارنٕے مُسلمانَن. نبی رحمتو فرمووُ جورِ سُلطان، حُکُمرانَن ہٕنٛز زد تہِ لَبن یِم، تَتھ منٛز چھِ یِمے چیٖز شٲمِل، مگر یہِ چھُنہٕ حُکُمرانَن خطا، یِم چھِ سٲنۍ بدعمٲلی، یِم چھِ سٲنۍ گۄناہ، یِم اَسہِ اَتھ صوٗرتَس اَندر چھُ مَزٕ تُلناوان ذاتہِ پاکہِ حضرت اللہ. ترٛیِم خصلت، نبی رحمت صلی اللہ علیہ وسلم فرموکھ مہاجر مسلمانو، وما منع قوم زکاة اموالهم، یاد تھٲیزیو یُس قوم پَنٕنٮ۪ن مالن ہٕنٛز زکات دِنۍ رُکاین، بنٛد کَرن. ییٚتہِ ییٚلہِ کٲنٛسہِ ٲسۍ گژھان نہ، بہٕ چھُس آسان منٛزٕ ییٚمہِ جمعیت کٮ۪ن یِمن ذِمہٕ دارن سۭتۍ اکھ لۄکُٹ مۄکُٹ خٲدِم، ییٚلہِ کٲنٛسہِ زکات وننہِ گژھو نہ، یاد تھٲیزیو اگر ژےٚ زکات چھے نہ 10 ساس واتن حظ، اگر ژےٚ 9,999 دِتِکھ نہ، کینٛہہ ووٚژھٕے نہٕ زکات نہ. پَتہٕ چھِ أسۍ زکات کیاہ چھِ دِوان، تھپھ تُلنہٕ خٲطرٕ چھِ دِوان 500 رۄپیہِ. کیاہ دِوان؟ اَتا یہِ چھُ کَژھ مِنتھ تھاوان یِمن، یہِ چھے مہربٲنی ہٕنٛز، یِم چھِ گرٕ یِوان، یِم بیت المالٕکۍ ذِمہٕ دار، یِم ییٚتہِ ذِمہٕ دار دُکاندارو، مال تھاون والیو، یہِ چھا مہربٲنی یِہٕنٛز، یِم چھِ ہُشار کرنہٕ یِوان. وٕچھ عذاب، فرمووُکھ یُس قوم مالن ہٕنٛز زکات دِنۍ بنٛد کرِ، دَپان حظ یہِ چھِ زکات دِوان، کیاہ دِوان زکات؟ ژوٗنٛٹھٮ۪س 500 پیٹن دِژن پیٹہِ 10 رِشتہٕ دارن، ہمساین، مولوِیَس وولوِیَس، وولُن أتھۍ پٮ۪ٹھ اوشُر. یُس قوم مالن ہٕنٛز زکات رُکایہِ، تِم یِم مال ٲسِن یِم زٔمیٖن منٛز ٲسۍ نیران چھِ، غذایات، اجناس، میوٕ ٲسِن، دانہِ ٲسِن، ڈوٚنۍ ٲسِن، ژوٗنٛٹھ ٲسِن، مکٲے ٲسِن، یِمن فصلن پٮ۪ٹھ اسلامن زکات مُطالبہٕ کوٚر، یا یہِ سۄن چٲنۍ دینار درہم رۄپیہِ ٲسِن، یُس قوم مالن ہٕنٛز زکات دِنۍ بنٛد کرِ،
فرموخ إلا منع القطر من السماء اللہ تعالیٰ کر آسمان پہ رود برساون ات تھی گلاو گلوبل وارمنگ کیا ہو سائنس ہے گلوبل وارمنگ گئی ہے باقی باقی کاجز ہسا مگر اس کاز ون محمد رسول اللہ صلی اللہ علیہ وسلم بڑ کام نپینس اللہ منع القطر من السماء آسمان تک کرو رود شین باران رحمت برساون کرو بند ذات پاک حضرت اللہ کر یل مالن ہن زکات ہی رکاون یل تھپ تلن خطر پانچن ساسن بدل پانچ ہتن پلناون تو درائی میوس پتم لٹ پن اک برادر ونان راشد صاحب دون اس گئی پکرنا کس اکس گامس زکات سمبراونی دون پت گئی اس اکس بون ناو گام کش تم ون مے مگر دون اس گئی اکس بڑس مہنیس دون اس توقعات مے ذمہ دار تحصیل اک سیت کیسے تنویر صاحب اگر زکات سمبراونی نیرنا امس سالن ہند امبار اگر جان صاحب نیرنا زکات سمبراونی یا بس نیر زکات سمبراونی سالن ہند امبار بیمار اڑین بچار بیمار داری اڑین خاندر نخوال خاطر میں پوسے اڑ مختلف مالی پریشانی اندر مبتلا اگر زکات سمبراونی نیرو حق چھنا دون دہ روپی دس تم نفرن دون فاروق صاحب بہت گوس کھجل کھار تم سند بدل اچھا زکات دیوان اس کت پی رود اس کت پی رود حضرت ابوبکر صدیق رضی اللہ تعالی عنہ کو تم لوکن سے اعلان جنگ دبنک تو اس رسول رحمت صلی اللہ علیہ وسلم سے دور مبارک اندر اونٹ دیوان زکات گودام ہے آج چھتا اونٹ دیوان مگر گودام چھو نا برابر دیو گودام ہے اونٹ زکات ستا ہے ساس وعدے گئی پتہ پھس میں پی رود شین تیا الا منع القطر من السماء اسمان پر کرو رود برساون بند رب کائنات فرمان ولولا البهائم لم يمطروا اگر نہیں یم چوپائی یم وحشن وحشی جانور آسی ہن فرماون کیا برسائی ہن رود ذات پاک حضرت اللہ رب کائنات اچھے اعتراف کرن چینس دربار سندر اچھے پنن خطہن تو کوتہین پر شرم سار اس پر کر پنن رحمتک نزول رب کائنات اس پہ کر پنہ باران رحمت نزول رب کائنات باران رحمت کر نزول اس اعتراف کر سان ذریعہ گم زیادتی تو نافرمانی عرش والی رب سانی نافرمانی کر درگزر سانی ات زیادتی کر افو رب کائنات اس برساو رحمت باران رب کائنات ات ہوچمچ زمین سن پنہ رحمت سے بہار رب کائنات یمن جانورن یمن چرندن پرندن دماتاتن امی ردش ضرورت رب کائنات سیراب کرن روی زمین پنہ رحمت سے رب کائنات اس کر شین نازل رب کائنات اس کر رود نازل آمین یا رب العالمین سورم خصلت اس پر کرو اختتام انشاءاللہ فرموخ ولا خضر قوم الاحد مہاجر مسلمانو بظاہر چھو تو مخاطب مگر پیغام چھو سرسی ملت اس امت اس خاطر فرموخ ولا خضر قوم الاحد الا سلط اللہ علیہم عدو یم لخ واد خلاف بنیا اچھنا کنسیت واد کرن کنسیت احد کرن لفظ کرن کنسیت پت پھر راوان فرموخ یم لخ واد خلاف بنیا صحیح مسلم اسندر چھ حدیث مبارک رسول اکرم و فرمو صلی اللہ علیہ وسلم فرموخ منافقن چھ خسلت یمس انسانس اندر یم سارے خصلت چھ یہ گو کھل منافق نن منافق یمس اندر یمو تریو مز اخ خصلت آسنا تمس دپو بایا ثنا چھ نن منافق کیا مگر منافقان خصلت اس اندر چھ منافقن ہز خصلت چھ لجمز منافقن چھ اخ خصلت فرموک اذا احد غدر یل منافق واد چھ کرن یہ چھ واد خلاف بن یہ چھ واد پھڑراون اس چھ واد کرمت عالم ارواح سندر میں تو تہے گزرین تو ساروی ارواح قیامت کی سنوان صبح ستا ساری ارواح یل ربن چاہے سے واد کرمت الستو بے ربکم ایمانیو بندو واد چھوا کرن میں سن مینوانے پانن رب مینوانے پانن پالن ہار اولاد دن وول رب گو اتح کرن وول پالن وول رزق دن وول رود برساون وول یاری کرن وول روزگار دن وول بیمار کاسن وول تس بغیر نہ کان میانے بندو مین وا میں پن رب اس کیا ونمت قالو بلا شہدنا
عرش والي ربا بے شخ پز پد اسمان وص پانن رب پانن پالن هار پانن رزق رسا پانن مشکل کشا پانن حاجت روا پانن فریاد رس سی منگ ہوئی ایری سی منگ ہوئی رحمت سی منگ ہوئی مغفرت سی منگ ہوئی بیمارن دادن مرزن شفا لستو بی ربکم قالو بلا شہیدنا ربا گواہ روز اسمان وص پانن رب مانن چھائیس مانن چھادے ساری کرو اس پنس پانس سوال پنس نفسس محاسبہ کوتا چھنش کوتا چھائس اللہ تعالیٰ پانن رب مونمت ایلی اس رب آئیس پانن اللہ تعالیٰ آئیس پانن رب مونمت تلکہ چاہس ہو اس گور اللہ ہندن دربارن پر گسن کل جکاؤنے ات پھولاؤنے تلکہ چاہس ہو اس گور اللہ ہندن دربارن پر گسن ودن تریون تلکہ چاہس ہو اس دشگن میں تلکہ چاہس ہو اس دان لیو میں الستو بی ربکم قالو بلا شہیدنا نبی رحمت صلی اللہ علیہ وسلم فرمو فرمو یم لوخ خلاف احد کرن یم لوخ واد خلاف کرن واد پھڑراوین فرمو کہ اللہ صلی اللہ علیہم عدو من غیرہم تمن پیٹھ کریو گورو اندر اللہ تعالی ظالم مسلط تمن پیٹھ گسو دشمن مسلط فأخذو بعد ما فی ایدیہم تت سرسی گژھ قبضہ امس ظلم سند ذریعہ امس دشمن سند ذریعہ یہ کیا تھا تہندن اتھن اندر اوس یہ کیا تھا تو مال متا ہوس یم تو مملوک چیز چھو تمن مملوک چیزن نیو تو یہ چھین سبب کیا ایسو سبب ایسو تو ایسو واد خلاف اگر اس پان اس پانس نظر دمو نا سون معاشر چھو نین پوٹ یمن کھتن اندر لت پت سون معاشرہ چھ نن پٹھ من گنہن اندر ونکنس سیراب توئی چھ واپس ینچ ضرورت اللہ رب العالمین چھ فرماون پنن بندن پن رحمتک پن مغفرتک آلو قل یا عبادی الذین اسرفو اگر اکھ زمینٹ گسن تو کر جو برداشت قل یا عبادی الذین اسرفو یا رسول اللہ صلی اللہ علیہ وسلم ون حزمیانن بندن فرماو حزمیانن بندن فرماو رب چھو فرماو ایمانو بندو یا عبادی الذین علا اسرفو علا انفسهم ایمانو بندو ایمو پنن نفسن پر زیادتی چھو کرمز ایمان کوتا ہی گمز ایمان مشرف گمز جوانی اندر بجرس اندر مالداری اندر گربتس اندر ایمانو بندو ایمو پنن نفسن پر زیادتی چھو کرمز رب چھو فرماو اللہ تقنطو من رحمت اللہ عید گناہ گژھت تہذ یہ سر نافرمانی کر تہذ رب پن رحمت تک دیو نہ سالو لا تقنطوا من رحمت اللہ انا میں رحمت نشنا امید گژھ انا میں مغفرت نشنا امید گژھ میں نہ بندو کتا گناہ شو کر می ولو از تہ بنو وفادار ولو از تہ تریو نافرمانی از تہ تریو دوخ بازی از تہ تریو بہراروی از تہ تریو ظلم آج تہ بنی انسانیت وفادار خار خواہ آج تہ کرو پنس رحمتس مغفرتس اندر جائے ذات ذل جلال حضرت اللہ رب چھ فرمان ان اللہ یغفر الذنوب جمیعا یقینا چھ تہندن سارنی گنہن یمن پہاڑن برابر نافرمانین مغفرت کرن ذات ذل جلال حضرت اللہ رب کائنات اس کر مغفرت سانے لکٹن گنہن کر مغفرت سانے بڑن گنہن کر مغفرت پن رحمت کر نزول پن مغفرت کر نزول وآخر دعوانا ان الحمدللہ رب العالمین.